شبنم غدیرن ودان یہِ قلم۔ کیٛاہ چھُ لیکھُن؟ خاکہ چھا ییٚتہِ؟ آ، لازم چھُ خاکہ۔ اللہ، لازم چھُ خاکہ۔ کیٛاہ وَنان ذاکر؟ کیٛاہ چھُ لیکھُن قلمس؟ اول گنجے قدرت ٲس، اول گنجے اول گنجے۔ بیٚیہِ وَن، بیٚیہِ وَن سُہ۔ اول گنجے اکھ اکھ نٔر کڑو نٮ۪بر۔ ییٚلہِ کران وَنو حق ادٲیی کرو، یہِ رنجہِ دامن۔ حضرت ٲس رنجہِ۔ سبحان اللہ۔ گۄڈٕ رنجناوان، گۄڈٕ رنجناوان۔ اول گنجے۔ حضرت ٲس رنجہِ۔ اول گنجے قدرتس، حضرتس رنجناوان۔ بیٚیہِ کیٛاہ سپدِ؟ کیٛاہ سپدِ؟ تُہۍ کٔرِو برداشت۔ عزادارو ہیٚکِو برداشت کٔرِتھ۔ تُہُنٛد دِل دَزن نا، سٲنۍ دِل دَزن نا۔ سُہ حضرت مٔرِتھ شیرِ خدا اوس، سُہ حضرت مٔرِتھ شیرِ۔ سُہ حضرت مٔرِتھ شیرِ خداس۔ سُہ حضرت مٔرِتھ شیرِ۔ یُس حض پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس غمس، یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس ہمس بکار آو۔ کُس؟ امیر المومنین علیہ السلام۔ ییٚلہِ مُشکِل اوس، اگر ییٚلہِ یہِ اوس آسان، کیٛاہ کوٚرُکھ، کیٛاہ کوٚرُکھ امیر المومنینس؟ سُہ حضرت مٔرِتھ خدا۔ یہِ کڑناوَن راز کٔرِتھ کڑ۔ کٲفی۔ ژےٚ کیٛاہ کوٚرُتھ؟ بے آر نار، بے آر نار، یہِ گنٛڈ مےٚ وَنَے، تَتھ بَرَس گنٛڈ۔ بے آر نار، بے آر نار، تَتھ بَرَس گنٛڈ۔ بے آر نار، بے آر نار، تَتھ بَرَس گنٛڈ۔ بے آر نار، آز چھو تۄہہِ پتہ أسۍ کیٛازِ گٔے جمع؟ آز چھُ اَسہِ شب 27ہِم کیٛاہ؟ دۄن معصوٗمن ہُنٛد چھُ وفات۔ پگاہ کٔژَن معصوٗمن؟ اکھ چھُ رحمت للعالمین جناب محمد عربی صلی اللہ علیہ وسلم، بیٚیہِ چھُ آغا امام حسین مجتبیٰ۔ بس۔ معٲفی دیٖزیو۔ حضرت زہرا چھُ وٕنکیٚنَس بابس شاندس۔ کوٗرس کتہِ چھَس؟ شاندس پٮ۪ٹھ۔ یِوان چھُ، ہاں؟ اگر بہٕ چھُس اجازت اور اَژُن۔ رسوٗلِ خدا چھُ کیٛاہ؟ وۄنۍ گٔے خوفناک آواز اکھ۔ دروازٕ گوٚو دۄکھٕلۍ باب۔ پیغمبر خدایس چھُ آرام۔ دَپان ییٚلہِ أچھ مُژراوٕنۍ، دوٚپُس، بابا، آواز اکھ گٔے۔ خوفناک آواز آیہِ۔ میانہِ سٲحِل چھُ دۄکھٕلۍ باب کران۔ دوٚپنَس، کوٗر، یہِ چھُنہٕ سٲحِل۔ کوٗر، یہِ چھُنہٕ سٲحِل۔ بابا، تیٚلہِ کُس؟ دوٚپنَس، ژےٚ تہٕ مےٚ گژھِ وۄنۍ جُدٲیی۔ بابا، یہِ کُس چھُ؟ بابا، یہِ کُس چھُ؟ دوٚپنَس، کوٗر، أمِس چھِ وَنان عزرائیل۔ بابا، أمۍ کیٛازِ کوٚر دۄکھٕلۍ باب؟ دوٚپنَس، کوٗر، یہِ چھُ چٲنِس گرس یا یہِ ہیٚکہِ نہٕ بِلا اجازت یور أژِتھ۔ سۄ ترٛٲوِتھ دروازس گۄڈٕ۔ دروازٕ۔ بٮ۪مار آسہِ ہا، طاقت مند آسہِ ہا، دروازٕ تل یِوان، دروازٕ زیُن کوٚرُکھ جمع۔ بابس چھس میٚژ أدرٕے۔ ہا، بابس چھس بُزرگِ خۄدایَس میٚژ أدرٕے۔ کیٛاہ تہِ لوٚگُن حسن۔ اللہ اکبر۔ لٔج مرثیہ پرنہِ کۄسہٕ؟ کۭتیٛاہ کورِ مٲلۍ چھِ ییٚتہِ؟ کۭژاہ ماجہِ چھِ آمژٕ یور؟ کۭژاہ بیٚنہِ چھِ آمژٕ یور؟ ہا؟ کۭژاہ لۄکچہِ لۄکچہِ کورِ چھِ یور آمژٕ؟ وٲنٛس کیٛاہ ٲس حضرت زہراہس؟ 18 ؤرِش ٲس۔ ٹۄکرٲو ظُلمن۔ کیٛاہ مرثیہ پران؟ شاید ما آسن یِتھ پٲٹھۍ عالمان تہِ گوٚمُت۔ آمد الماس احباب۔ خانہٕ ماجہِ کورِ ہسا آنمان گٔیے۔ اللہ اکبر۔ بابا، ییٖتیٛاہ پیٚیہِ چانہِ کورِ مُصیٖبت۔ اگر دۄہن پٮ۪ن، اَنہِ گوٚٹ گژھِ دۄہن۔ اگر یہِ پۄہن پٮ۪ن، سوٗر گژھِ پۄہن۔ بابا، بہٕ دِمہٕ سٲرسٕے مدیٖنس۔ بابا، مےٚ نا وَنیو نہٕ، مےٚ چھُ بابن دیُتمُت تاریٖخ۔ صرف وَنیمَکھ، ایا مدیٖنہٕ کیو غدیٖر چھُ آمُت روٚف۔ بہٕ چھَس نا رسوٗلِ خۄداے سٕنٛز کوٗر۔ پرٛٮ۪تھ دروازٕ تل گٔیہِ۔ یا زہرا، أسۍ یِمو، أسۍ وَنو، أسۍ وَنو۔ بابا، کٕہٕنۍ آو نہٕ۔ بابا، واریاہَس کالَس ٲس تالہِ۔ ذاکر کِتھ پٲٹھۍ چھُ وَنان، بوٗزِو مُل موضوٗع۔ باب مٔرِتھ فاطمہ زہرا اننس پیش کیوں روز؟ باب مٔرِتھ فاطمہ زہرا اننس پیش کیوں روز سیاہ؟ راتھ دۄہ، راتھ دۄہ، وَنہِ ہیٚزار۔ مےٚ تھوٚو پانَس نِش۔ یہِ چھُنہٕ حق زِندٕ روزُن ہرگِز۔ چارٕ مےٚ یہِ تھوٚو پانَس نِش۔ اکھ کوٗر لٔج یامانیو، اتھ حظ چھُ گرٕ گرٕ راتس پھیٖر سو۔ راتس پھیٖر۔ راتس پھیٖر ساے بہٕ گرٕ گرٕ۔ دپنم مدیٖنٕکۍ لوٗکھ، یا زہرا۔ ژٕ دۄہس وَن بابس، ژٕ دۄہس وَن بابس آرام، راتس کتہٕ آو؟ دۄہس وَن بابس، راتس۔ یدے قیامتس تام ژٕ ژھوٚپ ہٮ۪کھ نہٕ زانٛہہ۔ یا زہرا، اگرے قیامتس تامتھ روزن مرثیہ پران، گِریہِ کران، بیٚیہِ دِ حظ مےٚ کھاد۔ بس یہِ اوٚڑ بند پر، کیازِ؟ خبر گرٛاو ما کرٮ۪م حضرت زہرا۔ یا زہرا، اگرے قیامتس تام روزکھ ژٕ ودان، قیامتس تام روزکھ مرثیہ پران۔